پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ یہِ چھُ سُہ وقت ییٚلہِ پوٗرٕ دُنیاہَس مقبوضہٕ جوٚم تہٕ کٔشیٖرِ کُن خاص نظر تھاونٕچ ضروٗرت چھِ، ییٚتہِ بھارتی سامراج عالمی برادری برٛم تہٕ فریب دِنہٕ خٲطرٕ G20 مُلکَن ہُنٛد اجلاس بُلاونہٕ خٲطرٕ کٲشرٮ۪ن خلاف غٲر اِنسٲنی پالیسی تیز کٔرِتھ چھُ۔ اَمہِ G20 اجلاس برونٛٹھٕے چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز جبر تہٕ گرفتٲرین ہُنٛد سلسلہٕ تیز آمُت کرنہٕ، تاکہِ دُنیا روزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ سنگین صورت حال نِش بے خبر تہٕ دُنیاہَس منٛز ہُرِ یہِ احساس کہِ بھارت چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نارملسی بناونس منٛز کامیاب سپُدمُت، ییٚلہِ زن جبر، گرفتٲری، قتل و غارت گری، بستی تاراج کرنہِ تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد ڈیموگرافک تبدیل کرنہٕ خٲطرٕ یش تہٕ مجرمانہٕ پالیسی دۄہ کھۄتہٕ دۄہ تیز چھِ یِوان کرنہٕ تہٕ کٲشرٮ۪ن ہٕنٛز جمہوٗری آواز دباونہٕ خٲطرٕ چھِ انتقٲمی پالیسین منٛز دۄہ کھۄتہٕ دۄہ تیزی یِوان اننہٕ۔ حریت رہنماہن سۭتۍ کارکُن، صحافی ٲسِن یا انسٲنی حقوٗقن سۭتۍ وابستہٕ افراد، تِم چھِ گرفتار کٔرِتھ تھانن، ٹارچر سیلن تہٕ فوجی انٹراگیشن سینٹرن منٛز واتناونہٕ یِوان، تاکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز G20 مُلکن ہٕنٛزِ موجوٗدگی منٛز ہیٚکہِ نہٕ کُنہِ طرفہٕ بھارتس خلاف مزاحمتٕچ کانٛہہ آواز برونٛٹھ کُن یِتھ۔ آزٲدی پسند کیو عام لُکھ چھِ جعلی الزاماتن تہٕ اپزٮ۪ن الزاماتن تحت گرفتار کٔرِتھ نامعلوم عقوبت خانن کُن نِنہٕ یِوان، صرف اَوٕ باپتھ تاکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ یُس یہِ بھارتُک جبری تہٕ غٲر آئینی قبضہٕ چھُ، یہِ ہیٚکہِ برقرار روٗزِتھ تہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز ہیٚکہِ نہٕ بھارتس خلاف کُنہِ قٕسمٕچ کانٛہہ مزاحمت برونٛٹھ کُن یِتھ۔ الغرض، کٲشرِ عوامُک جٲیز مطالبہٕ دباونہٕ خٲطرٕ چھِ تمام غٲر انسٲنی تہٕ وحشیانہٕ پالیسی بھارت مقبوضہٕ ریاستس منٛز ورتاوان۔ عالمی برادری، انسٲنی حقوقن تنظیمن تہٕ خاص طور G20 سۭتۍ وابستہٕ مُلکن پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس سنگین صورت حالٕچ نوٹس نِتھ بھارتس خلاف عملاً کاروٲیی کرٕنۍ، تاکہِ کٲشُر عوام پرٛاوِ سُہ حق، ییٚمیُک عالمی سطحس پٮ۪ٹھ کٲشرٮ۪ن یقین چھُ دِنہٕ آمُت تہٕ ییٚمہِ حوالہٕ اقوام متحدہ چہِ قرارداد آز تہِ امہِ کتھِ ہٕنٛز گوٲہی پیش کران چھِ کہِ یوٚتامتھ کٲشرِس پُرامن طریٖقس پٮ۪ٹھ پننہِ مُستقبلہٕ حوالہٕ فٲصلہٕ کرنُک موقعہٕ فراہم سپدِ نہٕ، توٚتام نہ ہیٚکہِ یتھ خطس منٛز امن قٲیِم سپدِتھ، نہ ہیٚکہِ بھارت سۄکھ لٔبِتھ تہٕ نہ ہیٚکہِ کٲشُر پننہِ آزٲدی ہٕنٛدِ مُطالبہٕ نِش پتھ روٗزِتھ۔